اللہ تعالیٰ فرماوان، فَأُولَٰئِكَ هُمُ الْمُفْلِحُونَ۔ دوٚپُن، یِمے لُکھ آسن کامیاب۔ کیٛاہ؟ کامیاب چھِ یِمے، کامران چھِ یِمے، یِمو پنُن ٲخرت بہتر بنوو، یِمو پنُن ٲخرتُک گرٕ اعلیٰ بنوو۔ یہِ چھے دۄہس منٛز پانٛژِ لٹہِ کران آلو۔ دپان چھِ، متا کر تہٕ دُنیا دُنیا، تلا میٲنۍ تہِ کر تہٕ فِکرا۔ بہٕ چھسا ینہِ گٹہِ ہُنٛد گرٕ یورٕ أنزِ گاش سۭتۍ، بہٕ چھسے نوٗلن تہٕ گگرن ہُنٛد گرٕ، بہٕ چھسے کیٚمٮ۪ن تہٕ کرٛیٖلن ہُنٛد گرٕ یورٕ أنزِ گاش سۭتۍ۔ ہتا اتہِ چھُ یِہوٚے کھٔدرِ میٖٹر ژےٚ ؤلِتھ۔ اتہِ کری استاد ذاتِ پاکہِ حضرتِ، اتہِ کری ہُشار پروردگار، اتہِ کری بیدار رب ذوالجلال، اتہِ گژھنے سوال، تلا ون رب کُس؟ تلا ون دیٖن کیٛاہ اوس؟ تلا ون ییٚمِس تاجدارس متعلق کیٛاہ اوسُکھ ونان؟ اے میانیو جوانو، تاجدار علیہ السلامن فرمو، دوٚپُن، ییٚلہِ گۄناہگار ییٚمہِ دُنیا چھُ نیران، یہِ چھُ یِمن گۄناہگار ونان، یِمن وتہِ پکناون والٮ۪ن، غسل دِوان والٮ۪ن، دپان چھُکھ، مےٚ متا نیٖتو غسل دِنہِ، کیازِ أمِس چھُ گۄڈے ہاوان پروردگار ژےٚ سۭتۍ کیٛاہ معاملات یِن کرنہٕ۔ أمِس چھُ موت چہِ سختی وِزِ تران فِکرِ، اما مےٚ کۭژاہ خطرناک یہِ موتٕچ سختی آیہِ۔ آ، یہِ چھُ یِمن وتہِ پکناون والٮ۪ن ونان، مےٚ متا نیٖتو غسل دِنہِ، مےٚ متا نیٖتو مزارس کُن۔ تاجدارن فرمو، ییٚلہِ أمِس غسل چھِ دِوان، ییٚلہِ وۄنۍ جنازٕ تہِ چھِس پران، ییٚلہِ وۄنۍ مزارس کُن چھِس پکناوان، گۄناہگار چھُ، بدکار چھُ، بے حیا چھُ۔ دپان، ییٚلہِ یتھ زٔمیٖنس قبرِ نِش چھُ واتان، یہِ قبر چھِ ونان خدایس، ربا، یہِ گۄناہگار مت انتن یور، یہِ بدکار مت انتن یور، یہِ بے حیا مت انتن یور۔ رب چھُس دپان، اے قبر، کیٛاہ دلیٖل؟ یہِ چھَس دپان، میانہِ خدایہِ، بہٕ حض ٲسٕس پاک زٔمیٖن، مگر أہنٛزو عملو کٔرٕس بہٕ ناپاک، أہنٛدیو کردارو کٔرٕس بہٕ ناپاک۔ یہِ حض اوسُے مےٚ پٮ۪ٹھ شراب چٮ۪وان، یہِ حض اوسُے مےٚ پٮ۪ٹھ بدکٲری کران، یہِ حض اوسُے مےٚ پٮ۪ٹھ زار گِنٛدان، أمۍ حض کوٚرُے مےٚ پٮ۪ٹھ ناحق قتل۔ اے میانہِ ربا، یہِ مت انتن یور۔ تاجدارن فرمو، ییٚلہِ أمِس قبرِ منٛز چھِ تراوان، لحد چھِس بند کران، سٲری پتہٕ میٚژِ مۄٹھا مۄٹھا تراوان۔ فرمو تاجدارن، ییٚلہِ یِم نیرن وٲلۍ قبرِ پٮ۪ٹھ چھِ نیران، اہن میانہِ نبی علیہ السلام فرمووُن، یہِ میت چھُ یِمن نیرن والٮ۪ن ہٕنٛز آواز بوزان۔ یہِ چھُ کرٛٮ۪کھ لایان پٔتۍ کِنۍ مٲلِس، بابس، یارن، دوستن۔ بابا، مالیا، یارا، دوستا، مےٚ متا ترٛٲوتو یتھ انہِ گٹہِ ہٕنٛدِس مکانس منٛز۔ مےٚ لوٚگُو ییٚتہِ دم گژھنہِ، مےٚ کٔڑِو واپس۔ حضورو فرمو، یہِ آواز چھُنہٕ انسان بوزان۔ اوے علمدار فرماوان، کینژن قبر چھے پوش زن شیرے، کینژن قبر چھے سیاہ چاہ، کینٛہہ گٔے صاحبو چانے ویرے، کینٛہہ گٔے زیرے اکہِ گمراہ۔ تا ییٚلہِ کانٛہہ زِندَے چاہس چھُ گژھان، یہِ چھُ وَتہِ پَکَن والٮ۪ن وَنان، تَلا مےٚ کٔڑِو ییٚمہِ چاہہ منٛز نٮ۪بر، مےٚ لوٚگُے ییٚتہِ دم گژھنہِ، مےٚ کٔڑتا ییٚمہِ چاہہ منٛز نٮ۪بر، مےٚ لوٚگُے ییٚتہِ دم گژھنہِ۔ یِہوٚے حالت چھِ تِمن گُنہگارن، یِمن نہٕ دُنیاہس منٛز پروردگار یاد روٗد، یِمن نہٕ دُنیاہس منٛز نبی تاجدار یاد روٗد۔ اَسہِ چھُ خۄدا تہِ گوٚمُت ناراض، اَسہِ چھُ نبی تاجدار تہِ گوٚمُت ناراض، اَسہِ چھِ دۄنوَے ناراض گٔمٕتۍ۔ تلا مٔشراو، مت مٔشراوتن ذاتِ پاکہِ حضرتِ اللہ، مت مٔشراوتن جناب محمد رسول۔ یارو کوٚر پنُن پان فدا نبی پاک علیہ السلامس پتہٕ پتہٕ، حضور علیہ الصلوۃ والسلامس پتہٕ پتہٕ۔ جوانو، اسہِ گٔے زٲنِتھ گۄناہ، أسۍ ہا گٔے انزٲنی منٛز گۄناہ، مگر زانٛہہ نہ ترٛٲو نہٕ جاے نماز تہٕ خۄدایس منٛگہو معٲفی۔ دوٚپُس، رۄبا، گۄناہ گٲری ہٕنٛدِس حالتس منٛز تہِ چھُکھا ژٕ اَسہِ عزتُک رِزق کھیاوناوان، شان شوکتی ہُنٛد رِزق کھیاوناوان؟ أسۍ چھِ نافرمان بندٕ چٲنۍ۔ اے مولا، ییٚلہِ وۄنۍ چٲنی بنو، ییٚلہِ وۄنۍ چٲنی فرما بردٲری کرو، تیٚلہِ کۭتیاہ بنو، تیٚلہِ کوتاہ رِزق کرکھ ژٕ اَسہِ عطا، تیٚلہِ کۭژاہ کرکھ ژٕ اَسہِ عنایت؟ اے میانہِ خۄداے، أسۍ آیہِ یتھ محفلہِ اندر امہِ غرضہٕ تاکہِ اَسہِ بنہِ اصلُک ہدایت۔ صوت الاولیاء چھُ اوے ژےٚ یہِ محفل مناوان۔ دپان چھِ، جوانا، پھیر امہِ غلط کامہِ نِش واپس۔ یہ از دربار ذات پاک حضرت اللہ ہمیں عطا کرتا ہے۔ حضرت عائشہ صدیقہ رضی اللہ عنہا فرماوان، دپان، اکہِ دۄہ آیہِ اکھ غریٖب موج اکھ، خاتوٗن اکھ، أمِس ٲسۍ بچہِ فاقے۔ أمۍ دوٚپ، دِتہس کینٛژھا کھٮ۪نہٕ خٲطرٕ۔ بہٕ ژایس اندر، اتہِ اوس اکوے کھٔزٕر، مےٚ تُل یہِ کھٔزٕر، یہِ دیُتُم أمِس خاتوٗنہِ۔ أمۍ کٔرۍ یتھ کھٔزرس زٕ حصہٕ، اکھ دیُتُن أکِس اولادس، بیٛاکھ دیُتُن بیٚیِس، پانہٕ روٗز فاقے۔ یہِ ؤژھ تہٕ درٛاے۔ عائشہ فرماوان، بہٕ چھَس پٔتھۍ کِنۍ ودان، مےٚ ترٛوو اوٚش۔ اورٕ اوٚن تشریٖف جناب محمد رسول اللہ۔ دَپان، عائشہ، ژٕ کیٛازِ چھَکھ ودان؟ دَپان، یا رسول اللہ صلی اللہ علیہ وسلم، اکھ خاتوٗن اکھ آیہِ، سۄ ٲس غریٖب۔ أمۍ دوٚپ، مےٚ دیٖتو کھٮ۪نہٕ خٲطرٕ کینٛژھا۔ بہٕ حض ژایس اندر، اتہِ میلیو مےٚ اکوے۔ ادٕ وۄنۍ کیٛازِ چھَکھ ودان؟ دوٚپُن، محبوبہ، أمۍ حض کٔرۍ یتھ کھٔزرس زٕ حصہٕ، اکھ دیُتُن أکِس اولادس، بیٛاکھ دیُتُن، پانہٕ حض روٗز سۄ فاقے۔ عائشہ، وۄنۍ کیٛازِ چھَکھ ودان؟ دوٚپُن، محبوب، مےٚ حض پیوٚو یاد، مےٚ دوٚپ، أمِس ماجہِ کۭژاہ شفقت چھِ أمِس پننِس اولاد سٕنٛز آسان۔ یہِ موج کوتاہ محبت تہٕ لو چھِ کران کٔمِس سۭتۍ؟ پننِس بچس سۭتۍ۔ سۄ حض ٲس پانہٕ فاقے، مگر پنٕنۍ بۄچھِ نہ حض آیہِ نہٕ تٔمِس اتھِ۔ تٔمِس آیہِ کمن ہٕنٛز بۄچھِ اتھِ؟ بچن ہٕنٛز۔ حضور علیہ السلام ووٚتھُس، دوٚپُن، عائشہ، برحق، لیکن ژےٚ آوٕے ماجہِ ہُنٛد محبت اتھِ۔ رب چھُ دپان پننٮ۪ن بندن، بہٕ چھُسو 70 ماجن ہٕنٛدِ کھۄتہٕ زیادٕ محبت کران۔ کٔژن؟ اللہ تعالیٰ چھُ پننِس بندس سۭتۍ 70 ماجن ہٕنٛدِ کھۄتہٕ زیادٕ کیٛاہ کران؟ گوٚو، خۄداے چھُنہٕ یژھان میون بندٕ گوٚژھ جہنمس دزُن۔ خۄدا دپان، میون یہِ بندٕ گوٚژھ گژھُن کوٚت؟ جنتس۔ یہِ گوٚژھ نہٕ جہنمُک نار وٕچھُن کینٛہہ۔ رب چھُ یژھان یہِ گوٚژھ نہٕ جہنمس منٛز دزُن کینٛہہ۔ اوے چھُ أمِس بار بار پروردگار قرآن مجیدس منٛز فرماوان، یا ایھا الذین آمنوا، اے ایمان انن والیو، انما الخمر، یُس یہِ شراب چھُ، یہِ متا چت یہِ شراب، یہِ واتنایی جہنمس۔ یُس یہِ زار چھُ، یہِ مت گِنٛد یہِ زار، یہِ واتنایی جہنمس۔ یۄس یہِ بت پرستی چھے، مت کر تہٕ بت پرستی، یہِ واتنایی جہنمس۔ یُس یہِ پانہٕ ؤنۍ تُہۍ شرط و شرٲیِط چھِو لگاوان، ازا چھُ میون جوان دُنیاہس منٛز یوٗت مگن گوٚمُت، أمِس ہا چھےٚ اذان یورٕ گژھان، لیکن أمِس چھَنہٕ فِکرِ بہٕ پرٕ ہا نماز۔ أمِس چھُنہٕ خیالٕے بہٕ یِمہٕ آز دربارِ ذاتِ پاکِ حضرت اللہ۔ میانہِ بایا، آخر مرنا ہے، آخر اس دنیا سے جانا ہے، آخر قبر ہمیں دن میں پانچ مرتبہ بلاتی ہے۔ بہٕ چھُسے أنۍ گٹہِ ہُنٛد مکان، یور أنۍزِ سامان سۭتۍ، دَبٲژ پٲلِم سۭتۍ، کَن لوٚگمو، ناگے کھوٚٹمو حقس نِش پان۔ آج گناہ گاری چل رہی ہے میرے عزیزو، آز چھِ گناہ گٲری پیٖکس پٮ۪ٹھ، آز چھِ بے حیٲیی پیٖکس پٮ۪ٹھ، آز چھُنہٕ جوانس ٹس سے مس گژھان کینٛہہ۔ تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، فرموون، الدنیا سجن المؤمن، مومن سٕنٛدِ خٲطرٕ چھُ دُنیا قٲد خانہٕ، و جنت الکافر، تہٕ کٲفر سٕنٛدِ خٲطرٕ چھُ۔ یِمن قیامت کہِ دۄہ نامہ اعمال تولنہٕ یِن، پتہٕ گژھنکھ ثواب زیادٕ تہٕ گۄناہ گژھنکھ، ثواب گژھنکھ زیادٕ تہٕ گۄناہ گژھنکھ کم۔ اللہ تعالیٰ فرماوان، فَأُولَٰئِكَ هُمُ الْمُفْلِحُونَ۔ دوٚپُن، تِمے لُکھ چھِ کامیاب تہٕ کامران۔ تلہ تراو پننٮ۪ن عملن کُن نظر، تلہ تراو پننِس وجود۔ سَم چھَنہٕ حظ ہیٚنۍ؟ حساب چھُنہٕ حظ لاگُن پانس؟ ییٚمۍ نہٕ پانس حساب کوٚر، ییٚمِس نہٕ پنُن پان وُنیُک تام پرزناوُن توٚگ، تہٕ سُہ کتہِ پرزنایہِ خدایس؟ پرزنایہِ؟ یِمن ثوابٕکۍ پوتٕرۍ گٔے وزنی، گۄناہن ہُنٛد گوٚکھ کم۔ فَأُولَٰئِكَ هُمُ الْمُفْلِحُونَ۔ رب دپان، یِمے لُکھ چھِو کامیاب تہٕ کامران۔ پتہٕ فرمان برونٛٹھ کُن، وَمَنْ خَفَّتْ مَوَازِينُهُ فَأُولَٰئِكَ الَّذِينَ خَسِرُوا أَنفُسَهُمْ فِي جَهَنَّمَ خَالِدُونَ۔ یِمو نہٕ نمازٕے پٔر، یِمو نہٕ قرآنٕے پوٚر، یِمو خداے جُٹلو، یِمو قرآن چہِ آیتہٕ جُٹلایہِ، یِمو مذاق اُڑو مومنن تہٕ ایمان والٮ۪ن۔ ظُلم کوٚرُکھ پٲنۍ پانس پانے، نۄقصان واتنووُکھ پٲنۍ پانس پانے۔ ون ذمہٕ دار چھا یِم پٲنۍ پانس پانے کِنہٕ خدا؟ اللہ تعالیٰ ہن کوٚر بیان، متا کٔرتو شرابٕچ کٲم۔ وۄنۍ یُس کرِ تہٕ نۄقصان کٔمۍ کوٚر؟ متا ون تہٕ اپُز، متا کر تہٕ بے حیٲیی تہٕ بدکٲری۔ ییٚمۍ وۄنۍ کرِ، أمۍ کٔمِس کوٚر نۄقصان؟ پننِس پانس۔ دپان یِمو نماز ترٛایہِ، تلاوت ترٛٲو، رٕژ کٲم کرٕنۍ ترٛٲو، اللہ تعالیٰ سُنٛد قرآن، قرآن پاک اپنووُکھ نہٕ کینٛہہ۔ اللہ تعالیٰ کرن بیان، فَأُولَٰئِكَ الَّذِينَ خَسِرُوا، یِمے لُکھ چھِ خسارس منٛز۔ یِمے لُکھ چھِ۔ خَسِرُوا أَنفُسَهُمْ، یِمو پننٮ۪ن پانن پانے کیٛاہ واتنو؟ نۄقصان واتنو، زرٮ۪ر واتنو تہٕ خسارس منٛز۔ فِي جَهَنَّمَ خَالِدُونَ، یِمے یِن نارِ جہنم کِس نارس منٛز برنہٕ۔ ییٚلہِ یِم جہنمس منٛز ترٛاونہٕ یِن، کمہِ آیہِ؟ تَلْفَحُ وُجُوهَهُمُ النَّارُ وَهُمْ فِيهَا كَالِحُونَ۔ فرماوان، یِم یِن امہِ آیہِ نارِ جہنم کِس نارس منٛز ترٛاونہٕ۔ نبی تاجدارن کوٚر بیان، فَهُمْ فِيهَا كَالِحُونَس متعلق، وَهُمْ فِيهَا كَالِحُونَس متعلق کوٚر حضورو بیان۔ دوٚپُن، امیُک مطلب گوٚو یہِ، یِم گۄناہگار یِن امہِ آیہِ نارِ جہنمس منٛز ترٛاونہٕ، یہِ ٲس یی امہِ آیہِ مُژراونہٕ، ہیٚرِم حصہٕ یی کھالنہٕ تالہِ پٮ۪ٹھ۔ ٲس یی مُژراونہٕ، یہِ کوٚت کھالنہٕ؟ بٔنِم حصہٕ یی والنہٕ نافہِ بۄن۔ امہِ آیہِ یِن یِم پکناونہٕ کوٚت؟ جہنمس منٛز۔ یِمو دُنیاہس منٛز مٔشرو کُس؟ یِمو قرآن مٔشرو، خدا مٔشرو، دیٖن مٔشرو، اسلام مٔشرو۔ فالو کوٚرُکھ نہٕ اسلام کینٛہہ، شیطان سٕنٛز وتھ رٔٹٕکھ۔ دُنیا کوٚرُکھ اختیار، دُنیا پرستی کٔرٕکھ اختیار، مگر اللہ تعالیٰ سُنٛد دامن، اللہ تعالیٰ سٕنٛدِس نبی سُنٛد دامن روٚٹُکھ نہٕ کینٛہہ۔ ہدایت روٚٹُکھ نہٕ کینٛہہ۔ یِمو رٔٹ گمرٲہی، یِمو رٔٹ گۄناہ گٲری، یِمو رٔٹ بے حیٲیی، یِمو رٔٹ یِمے ننٛگہٕ ناچ، فلم تہٕ ڈرامہ۔ یِمن باسیو سکوٗن چھُ أتھۍ منٛز، یِمن باسیو اطمینان چھُ أتھۍ منٛز، یِمن باسیو قرار چھُ أتھۍ منٛز۔ لیکن نہ، نہ، اے میانیو جوانو، اللہ تعالیٰ فرماوان، وَلَدَّارُ الْآخِرَةُ خَيْرٌ لِلَّذِينَ يَتَّقُونَ۔ دوٚپنکھ، مےٚ چھُ دُنیا کھۄتہٕ بہتر ٲخرتُک گرٕ بنومُت، ٲخرتُک گرٕ چھُ مےٚ اعلیٰ بنومُت، بہتریٖن بنومُت۔ مولا کمن ہٕنٛدِ خٲطرٕ؟ دوٚپُن، تقویٰ والٮ۪ن ہٕنٛدِ خٲطرٕ، پرہیزگارن ہٕنٛدِ خٲطرٕ، مےٚ کھوژن والٮ۪ن۔ ہٕنٛدِ خٲطرٕ، نماز پرن والٮ۪ن ہٕنٛدِ خٲطرٕ، زکوٰۃ دِنہٕ والٮ۪ن ہٕنٛدِ خٲطرٕ، تقویٰ شعارن ہٕنٛدِ خٲطرٕ، یِمو دُنیا منٛز سختی وٕچھ، مگر آخرتس منٛز دی تِمن ضروٗر آرام ذاتِ پاکہِ حضرتِ۔ بلال حبشیَن وٕچھ دُنیاہس منٛز سختی۔ تٔمۍ سُنٛد ناو چھُ وٕنکٮ۪ن تہِ ممبرس پٮ۪ٹھ یِوان ہٮ۪نہٕ، حضرت بلال حبشی رضی اللہ تعالیٰ۔ سختی دِتُس پروردگارن انعام۔ سختی دِتُس رب ذوالجلالن انعام۔ تو میانیو جوانو، کامیابی آخرت میں ہے، دنیا میں کامیابی۔ ییٚمۍ دُنیا منٛز دُنیہٕچ فکر کٔر، نبی تاجدارن فرموو، تٔمِس چھُ پروردگار عالمین دُنیہکِس تتھ غمس منٛز کران مبتلا، ییٖتِس کالس نہٕ سُہ تٔتھۍ غمس منٛز ہلاک چھُ گژھان، تیٖتِس کالس چھُنہٕ تٔمِس پروردگار تمہِ غمہٕ منٛز نٮ۪برٕے کڑان۔ اگر أمِس دُنیہٕچ کیٛاہ لٔج؟ فکر۔ اگر ٲخرتٕچ فکر لٔجِس، تیٚلہِ چھُ أمِس پروردگار دُنیا تہِ بہتر بناوان۔ وهم فيها كالحون۔ تاجدارن فرموو، یِم یِن بُتھِ کھکھرِ کوٚت پکناونہٕ، مگر کمہِ حالہٕ؟ یہِ حصہٕ آسہِ کتہِ؟ بٔنِم آسہِ نافہِ بۄن۔ اللہ اکبر۔ امہِ آیہِ یِن یِم ٲس مٕژرٲوِتھ کوٚت پکناونہٕ؟ جہنم۔ ألم تكن آياتي تتلى عليكم فكنتم بها تكذبون۔ دپان یِم دپان خدایس، ربا، اسہِ کڑ تہٕ ییٚمہِ عذاب منٛز۔ رب دپٮ۪کھ، قرآن مجید کران، ألم تكن آياتي تتلى عليهم۔ تُہۍ گٔیِو نا تِمے، یِمن برونٛٹھ کنہِ میون قرآن اوس یِوان پرنہٕ۔ تُہۍ گٔیِو نا تِمے، یِمن برونٛٹھ کنہِ میٲنۍ نصیحت ٲس یِوان کرنہٕ۔ تُہۍ گٔیِو نا تِمے، یِم دُنیاہس منٛز عیش و عشرت زندگی ٲسۍ گُزاران، مگر بہٕ تھووُس نہٕ یاد۔ میون کلام اللہ جُٹلووُن۔ یِم دپن، اللہ علیکم فکنتم بها تکذبون۔ تۄہہِ جُٹلووُن میون کلام، تۄہہِ جُٹلووُن میون قرآن، تۄہہِ جُٹلٲوِو میٲنۍ کلام، اس لیے اس عذاب میں تمہیں کمی نہیں کی جائے گی۔ وۄنۍ چھُو تۄہہِ أتھۍ عذابس منٛز سڑُن، وۄنۍ چھُو تۄہہِ أتھۍ عذابس منٛز مرُن۔ قالوا ربنا غلبت علينا شقوتنا وكنا قوما ضالين۔ قالوا ربنا، وہ کہیں گے۔ تِم ونن، کس ونن؟ خدایا۔ اے سانہِ ربا، أسۍ حض ٲسۍ بدبخت۔ أسۍ ٲسۍ دُنیاہس منٛز بدبخت۔ اسہِ گٔے پنٕنۍ بدبختی غٲلب۔ وۄنۍ دِن یِم نارس زنہِ زنہِ، وۄنۍ دِن یِم ڈیکس ژنجہِ، مگر اتہِ چلہِ نہٕ وۄنۍ۔ دپان یِم دپان، خدایس ربا، أسۍ حض ٲسی گمراہ، أسۍ حض ٲسی بدبختو منٛز، اسہِ حض گٔے بدبختی کیٛاہ؟ غٲلب۔ ربنا اخرجنا منها فإن عدنا فإنا ظالمون۔ یِم دِن آلو، یِم دِن آلو۔ کٔمِس دِن آلو؟ اے ربا، اسہِ کڑ ییٚمہِ جہنم منٛزٕ نٮ۪بر۔ دپان ییٚلہِ یِم آلو دِن، 40 ؤرین تام میلہِ نہٕ یِمن اورٕ واپس جواب۔ کٔژن؟ یِم جہنمی دِن خدایس وۄنۍ یورٕ آلو، اسہِ کڑ تہٕ ییٚمہِ جہنم منٛز وۄنۍ نٮ۪بر۔ أسۍ آے وۄنۍ ییٚتہِ تنگ ربا، یہِ عذاب چھُ بڑٕ خطرناک، اسہِ چھُنہٕ یہِ برداشت گژھان۔ وۄنۍ کڑ تہٕ ییٚمہِ جہنم کہِ نارٕ منٛزٕ۔ اللہ دپان، 40 سال کے بعد وہاں سے آواز آئی۔ کٔژ ؤرۍ؟ اورٕے واپس۔ مگر یِمن سۭتۍ کرِ نہٕ رب کلام، رب کرِ کلام مالک علیہ السلام۔ یُس جہنمُک فرشتہٕ چھُ، داروگ چھُ، یُس اتھ پٮ۪ٹھ مقرر چھُ آمُت کرنہٕ، دپٮ۪س، مالک علیہ السلام، یِم کیٛاہ چھِ ونان؟ یِم کیٛاہ چھِ ونان؟ دپٮ۪س، رۄبا، یِم چھِ دپان، یا دِ اسہِ موت۔ یِم کرن موتُک وۄنۍ طمع، مگر موت تہِ یی نہٕ یِمن۔ نتہٕ کڑ اسہِ ییٚمہِ، اگر اسہِ بیٚیہِ تی کوٚر، یِم چھِ وۄنۍ دپان، اگر اسہِ بیٚیہِ یہِ أسۍ دُنیاہس منٛز کران ٲسۍ، تیٚلہِ چھِ أسۍ میانہِ رۄبا بڑیو ظٲلمو منٛز۔ أسۍ چھِ خسارو منٛز، مگر مہلت دِتھ اکہِ لٹہِ۔ جہنم منٛز کڑ تہٕ وۄنۍ۔ اللہ تعالیٰ فرماوان قرآن مجید، قال اخسئوا فيها ولا تكلمون۔ اے مالک، یِمن ون، دوٚپُکھ، تُہنٛدِ خٲطرٕ چھِ یِہوٚے جاے۔ تُہنٛدِ خٲطرٕ چھِ یِہوٚے جاے۔ وۄنۍ یِیِو نہٕ تُہۍ امہِ جہنم منٛز کیٛاہ نٮ۪بر کڑنہٕ کینٛہہ۔ ولا تكلمون۔ رۄب چھُو دپان، آیندٕ کٔرۍزیو نہٕ مےٚ سۭتۍ کلامٕے۔ وۄنۍ بوزِ نہٕ خۄداے یِہُنٛد کلامٕے۔ رۄب دپٮ۪کھ، بس، اب نہیں۔ تۄہہِ ہا دیُتوٕ میانٮ۪ن مومِن بندن تکلیف، تۄہہِ ہا واتنووُ تِمن زرٮ۪ر، تۄہہِ ہا واتنووُ تِمن نۄقصان۔ ؤلِو، ؤلِو، از ہا چھُو تۄہہِ میٲنِس یتھ نارس منٛز دزُن، یُس مےٚ تُہنٛدِ خٲطرٕ تیار چھُ۔ اگرچہ یِم آیتہٕ کفارن متعلق چھِ اللہ تعالیٰ ہن نٲزِل کٔرمٕژ، لیکن مسلمانن تہِ پزِ یِمو آیتو نِش عبرت حٲصِل۔ تٔمِس انسانس تہِ پزِ امہِ آیتہِ نِش سبق رٹُن، یُس دُنیاہس کُن غٲلب گوٚو تہٕ ٲخرت گوٚوس مٔشتٕے۔